درٛاو اوترٕ اَسہِ مقامَس منٛز بٔڑ اکھ بیکم چیر جماعت تَتہِ، راتھ ٲسٕکھ تِم لَچھِ تُجمَژ، تِہنٛدِ خٲطرٕ تِم لَچھے تھایمَژ رۄبَن تَیار اگر نہٕ تِم توبہٕ کَرَن، راتھ تِمو اوسُس زیُن تُلمُت اَتھَس کیٚتھ، سُہ بَب بَب تھکا کون تُہۍ، ژےٚ نہ پَتہٕے بَبَس سۭتۍ کیٛاہ گُزریٛاو قبرِ منٛز، ژےٚ نہ پَتہٕے اَکھا ؤتھِن مٔشیٖنہِ منٛز تھوٚد یُس اعتراض کَرِ اَتھ کَتھِ، یہِ گُمرٲہی رُسوٲیی یَتھ اُمَتَس چھَنہٕ سَمٕجھ تَران کَتھ کِہیٖنۍ، یِمَن کِتھ پٲٹھۍ آو رۄبُ العالمیٖن سُنٛد محبت دِلہٕ منٛز کَڑنہٕ، أکِس شخصہٕ سُنٛد محبت آو دِلَس منٛز بَرنہٕ، زینُدیٖن رحمت اللہ علیہ، اگر بہٕ 60 جنم تہِ دِمہٕ مگر زینُدیٖن سٕنٛز عملہِ واتہٕ نہٕ کینٛہہ، مگر زٲنہٕ شاہ بادشاہ چھُ مٔشیٖد ییٚتہِ کٔشیٖرِ منٛز تیوٗت گوٚمُت مشہوٗر، صُبحَس وَنان سُہ کُس گوٚو، یہِ چھُ تہِ چھُ زٲنہٕ شاہ، یہِ چھُ تہِ چھُ قٲدِر باب، دربارے قادرِیاہَس منٛز یہِ مےٚ تہِ میلہِ نہٕ کُنہِ جایہِ، ژےٚ چھی نہٕ پَتہ یِوان یہِ اُمت کوکُن چھُ نِنہٕ یِوان، ٹھیک رۄب سُنٛد ٹھیکنَس لایق چھُ رۄب، تعٲریٖف کَر پنٛنِس رۄبُ العالمیٖن سٕنٛدۍ، دۄہ چھی آسَس منٛز چھِنہٕ شَبا، وَنہٕ آسہٕ سۭتۍ وَنہٕ چۄگہٕ سۭتۍ وَنہٕ تسبیح سۭتۍ وَنہٕ لہر ترٛاونہٕ سۭتۍ دھوکہٕ لٔگی، مولوی صٲب پَرزٕناوُن، مولوی صٲبُن وٕچھِن، مولوی صٲب وٕچھُن یہِ کَتھ نہجہِ پٮ۪ٹھ چھُ، یہِ کَتھ وَتہِ پٮ۪ٹھ چھُ، مولوی صٲبُن وٕچھ ایجنڈا تہٕ پروٹوکال کیٛاہ چھُ أمۍ سٕنٛدۍ دعوتُک، یہِ چھا مخلوٗقَس، یہِ چھا لوٗکَن جُڑاوان، مخلوٗقَس جُڑاوان خٲلقَس سۭتۍ کِنہٕ مخلوٗقَس سۭتۍ، یُس ژےٚ خٲلقَس سۭتۍ جُڑٲیی تَس سۭتۍ جوڑ، یُس ژےٚ لوٗکَن سۭتۍ جُڑٲیی تَس سۭتۍ مہٕ جوڑ، مِزاج اَکھ بَنیٛو لوٗکَن مگر نہ مےٚ چھِ یہِ برداش، بہٕ ہٮ۪کہٕ نہٕ یوٗت صبر کٔرِتھ ییٚتہِ اللہ تعالیٰ سٕنٛدِس تَوحیٖدَس یی پارٕ پار کَرنہٕ، تٔمِس دایی سٕنٛز دعوت کَتھ لَگہِ ییٚلہِ نہٕ سُہ تَتھ رَد کَرِ، لوٗکَن کیٛاہ چھِ باسان، لوٗکَن ووٚنُکھ شاینہِ لَگٲنہِ سٔتِم کٔلمہٕ، دَپان سُبحان اللہ یہِ نہٕ سَنٲنی اَتھ کَتھِ، شاینہِ لَگٲنہِ سٔتِم کٔلمہٕ، ماہِ رمضان، اَتھ ماہِ رمضانَس منٛز اوسُے ژےٚ قۄران پَرُن، ژٕ وٕچھکھ سورہ فاتحہ پٮ۪ٹھ سورہ ناسَس تامَتھ توحیٖدٕے یوت قۄرانَس منٛز، ہے یِمَن توحیٖد اللہ تعالیٰ اَصٕل چھِ اللہ تعالیٰ ہَس تِمَے ضوٚرَتھ یِم تٔمِس باسہِ جنت الفردوسَس منٛز چھِ تَہنٕے رۄبَے چھِ تِمَے ضوٚرَتھ، ژھۄٹھ چھُ اللہ تعالیٰ ہَس کَڑُن یوکُن، تَوَے ووٚن رۄبَن اَکثر ہُملا یا کھِلوُن، اَکثر ہُملا یَش کوٚرُن رۄب دَپان اَکثرَن چھِ جوٗرٕے، اَکثرَن چھِ دٮ۪ماغٕے، اللہ تعالیٰ ہَن ووٚن اولاے کا ہُم اولاے کَل اَنعام، یِمَے حظ گٔے چاروٲے یا رسول اللہ صلی اللہ، اولاے کَل اَنعام، تَلا یِمَن رۄبَن چاروٲے، لَہُم قُلوٗبٕن لایق کَہُن بِہا، رۄب دَپان یِمَن چھِ دِل، یِمَن چھَنہٕ سَمجھی تَران، یِمَن چھِ أچھ، یِمَن چھَنہٕ پَرزٕناونٕے تَگان، یِمَن چھِ کَن، یِمَن چھِنہٕ بوزنُے تَگان، اولاے کَل اَنعام، یِم حظ گٔے چاروٲے یا رسول اللہ صلی اللہ علیہ وسلم، سورہ عرافَس منٛز رۄب فرماوان۔